السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کیسے آپ سب؟ امید ہے کہ آپ سب خیریت سے ہوں گے۔ الحمدللہ، میں بھی خیریت سے ہوں۔ تو ہم سورہ بقرہ کی تفسیر کر رہے تھے، جس میں ہم نے آیت نمبر 56 تک کمپلیٹ کیا ہے۔ آج ہم آیت نمبر 57 کو لیں گے۔ بسم اللہ الرحمن الرحیم۔ وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ وَأَنزَلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَىٰ، كُلُوا مِن طَيِّبَاتِ مَا رَزَقْنَاكُمْ وَمَا ظَلَمُونَا وَلَٰكِن كَانُوا أَنفُسَهُمْ يَظْلِمُونَ۔ اگر أسۍ اَمیُک یہِ اردو ترجمہٕ وٕچھو، آیت نمبر 57ُک اردو ترجمہٕ۔ اور ہم نے تم پر بادل کا سایہ کیا اور تم پر من سلویٰ اتارا اور کہہ دیا کہ ہماری دی ہوئی پاکیزہ چیزیں کھاؤ، اور انہوں نے ہمارا کچھ نہیں بگاڑا، بلکہ وہ خود اپنی جانوں پر ظلم کرتے تھے۔ تفسیر۔ بادل کا سایہ، مطلب، اَمیُک مطلب کیٛاہ گوٚو بادل کا سایہ؟ جب بنی اسرائیل مصر سے نکل کر وادی تیہہ صحرا میں پہنچے، جہاں کوئی سایہ نہ تھا، تو اللہ تعالیٰ نے ان کی حفاظت کے لیے بادلوں کو حکم دیا کہ وہ ان پر ہر وقت سایہ فگن رہے۔ اب آتی ہے بات من سلویٰ پر۔ من سلویٰ کیا ہوتا ہے؟ صحرا میں خوراک کی کمی ہوئی تو اللہ تعالیٰ نے غیبی دسترخوان کا بندوبست کیا۔ مطلب، یِمَن اوس نہٕ پٮ۪وان پانہٕ کِہیٖنۍ کَرُن۔ رب العالمین اوس یِمَن آسمان پٮ۪ٹھَے سوزان کھیوٚن چیوٚن۔ تٔتھۍ چھِ وَنان من سلویٰ۔ من ایک شہد جیسی میٹھی چیز تھی جو شبنم کی طرح گرتی تھی، اور سلویٰ ایک پرندہ تھا جو کثرت سے وہاں آتا اور وہ اسے پکا کر کھاتے۔ ناشکری بھی اس میں آتی ہے۔ ان تمام نعمتوں کے باوجود انہوں نے ناشکری کی اور اللہ تعالیٰ کے احکامات کی خلاف ورزی کی، جس کا نقصان اللہ کو نہیں بلکہ ان کی اپنی جانوں کو ہوا۔ دیکھیے، اکھ اوس یِمَن یوٗتاہ میلان کہِ من سلویٰ اوس یِمَن رِزق واتان، بیٚیہِ اوس یِمَن، مطلب، یِمَن اوس نہٕ سُہ تاپُک تَژَر تہِ رب العالمین یَژھان دیُن۔ مگر یِم ٲسۍ تیٚلہِ تہِ ڈٔٹِتھ، کیٛازِکہِ یِمَن اوس ناشُکُر۔ ناشُکُر گژھِ نہٕ اِنسانَس آسُن۔ اگر، مطلب، کیٛازِ چھُنہٕ کٲنٛسہِ کینٛہہ آسان؟ ہر أکِس چھُ آسان۔ کَمَس پٮ۪ٹھ تہِ گژھِ شُکُر کَرُن، زیادَس پٮ۪ٹھ تہِ گژھِ شُکُر کَرُن، ہمیشہِ گژھِ شُکُر کَرُن، کیٛازِکہِ ییٚلہِ أسۍ شُکُر چھِنہ، أسۍ چھِ رب العالمین سٕنٛز ذات کَران بیان، رب العالمینَس کُن شُکُر کَران کہِ شُکُر بَنہِ رب العالمینَس، تٔمۍ چھُ اَسہِ یوٗتاہ دیُتمُت۔ اگر أسۍ وٕچھو نہ، أسۍ چھِنہٕ تیٖژاہ عبادت کَرنٕے، یوٗتاہ اَسہِ دۄہَس میلان چھُ۔ مطلب، بے شُمار رِزق چھُ اَسہِ دۄہَس میلان، أسۍ چھِنہٕ تَمیُک 1% تہِ عبادت کَران۔ اَسہِ پَزِ نہ رب العالمین سُنٛد ہمیشہِ شُکُر ادا کَرُن۔ یِم کیٛاہ ٲسۍ کَران؟ یِم ٲسۍ ناشُکُر۔ مطلب، یِم ٲسۍ نہٕ سُہ شُکُر کَرنٕے۔ اَکھ اوس نہٕ یِمَن پٮ۪وان نہ، مطلب، پنٛنہِ خٲطرٕ رِزق ژھانٛڈُن، یِمَن اوس آسمان پٮ۪ٹھَے وَسان۔ تیٚلہِ تہِ ٲسۍ یِم ناشُکُر کَران۔ یہِ ٲس آیت نمبر 57۔ اب ہم آیت نمبر 58 کو لیں گے۔ وَإِذْ قُلْنَا ادْخُلُوا هَٰذِهِ الْقَرْيَةَ فَكُلُوا مِنْهَا حَيْثُ شِئْتُمْ رَغَدًا وَادْخُلُوا الْبَابَ سُجَّدًا وَقُولُوا حِطَّةٌ نَغْفِرْ لَكُمْ خَطَايَاكُمْ وَسَنَزِيدُ الْمُحْسِنِينَ۔ آیت نمبر 58۔ اگر أسۍ اَمیُک اردو ترجمہٕ وٕچھو، اور جب ہم نے کہا کہ اس بستی میں داخل ہو جاؤ، پھر اس میں سے جہاں چاہو فراغت کھاؤ اور دروازے میں سجدہ کرتے ہوئے داخل ہونا، اور کہنا، ہم تمہاری خطائیں معاف کر دیں گے اور نیکی کرنے والوں کو مزید دیں گے۔ رب العالمیٖنَن ووٚن یِمَن، ییٚلہِ یِم دوٚپنَکھ، یَتھ بستی منٛز گٔژھِو وۄنۍ تُہۍ دٲخٕل، مگر دوٚپنَکھ، تُہۍ گٔژھۍزیو عاجزی سان، مطلب، سُہ اَکَڑ ہٲیزیو نہٕ۔ بیٚیہِ، مطلب، ؤنِکھ کینٛہہ الفاظ دۄہرٲیزیو تُہۍ، رب العالمیٖنا، اَسہِ کر معاف سانٮ۪ن غلطیَن۔ یُس سُہ یِمَن سزا میلیو، سُہ گٲو ہُنٛد ووٚژھ بَنایو یِمو، پَتہٕ لٔجِکھ تٔمۍ سٕنٛز عبادت کَرٕنۍ۔ تَمہِ کُے سزا اوس یِمَن یہِ۔ پَتہٕ اَڑیو مٔنٛج معٲفی، مطلب، پَتہٕ ووٚن یِمَن رب العالمیٖنَن کہِ یَتھ بستی منٛز گٔژھِو تُہۍ دٲخٕل، مگر اَکَڑ سان گٔژھۍزیو نہٕ، سُہ ندامتہٕ سان گٔژھۍزیو۔ تفسیر، بستی میں داخلہ، مفسرین کے مطابق اس سے مراد بیت المقدس یا اراحیہ کی بستی ہے۔ اللہ نے انہیں فتح دی اور وہاں داخل ہونے کا حکم دیا۔ عاجزی کا حکم۔ اللہ نے انہیں حکم دیا کہ جب تم شہر میں داخل ہو تو اللہ کے شکر گزار بن کر عاجزی کے ساتھ سجدہ یا جھکتے ہوئے داخل ہونا اور زبان سے، مطلب، وہی الفاظ نکالنا جو اللہ تعالیٰ نے اس ٹائم انہیں کہا تھا کہ یہ الفاظ آپ دہرانا، جس کا مطلب یہ ہے کہ اے اللہ، ہمارے گناہوں کو جھاڑ دے یا ہمیں معاف کر دے۔ کہ رب العالمین، سٲنۍ گۄناہ کر، مطلب، سٲنۍ گۄناہ کر ختم، اَسہِ دِ معٲفی، سانٮ۪ن گۄناہَن دِ معٲفی، یِم اَسہِ گۄناہ چھی کٔرمٕتۍ۔ دَپیونکھ، یِمَے الفاظ دۄہرٲیزیو تُہۍ۔ تہٕ یہِ ٲس آیت نمبر 58۔ اب ہم آیت نمبر 59 کو لیں گے۔ فبدل الذين ظلموا قولا غير الذي قيل لهم فأنزلنا على الذين ظلموا رجزا من السماء بما كانوا يفسقون۔ آیت نمبر 59۔ اگر أسۍ اَمیُک یہِ اردو ترجمہٕ وٕچھو، پھر ان ظالموں نے اس بات کو بدل دیا جو ان سے کہی گئی تھی، پس ہم نے ان ظالموں پر آسمان سے عذاب نازل کیا، اس وجہ سے کہ وہ نافرمانی کرتے تھے۔ تُہۍ وٕچھِو، یِمو کوٚر تَتھ ادلہٕ بدل، یِم ظٲلِم ٲسۍ، مطلب، یِم نہٕ، برونٛٹھ کَنہِ ٲسۍ یِم دَپان أسۍ کَرو، مگر پَتہٕ ییٚلہِ پرٛٮ۪کٹِکٔلی اوس نہ یہِ پرٛوٗ پٮ۪وان کَرُن پنٛنہِ لایفہِ منٛز، یِم ٲسۍ نہٕ مانان کینٛہہ۔ تَمہِ سۭتۍ ییٚلہِ یِمو ناشُکُر کوٚر، یِمو مونُے نہٕ رب العالمیٖن سُنٛد، یِمَن آو اوٚویسلی، یِمَن پٮ۪ٹھ آو پَتہٕ عذاب نٲزِل کَرنہٕ۔ تفسیر: حکم کی تبدیلی۔ ان لوگوں نے اللہ کے حکم کا مذاق اڑایا۔ مطلب، یِمو اُڑوو سُہ مذاق، رب العالمیٖنَن یہِ حُکُم یِمَن دِژیو۔ مگر یہِ چھَنہٕ أکِس اِنسانَس پَے آسان، اِنسان چھُ پانَس سُہ مذاق اُڑاوان آسان۔ رب العالمیٖن چھُ تیٚلہِ تہِ مۄہلت دِوان، آز نہٕ کینٛہہ پَگاہ سُدرِ، پَگاہ نہٕ کینٛہہ کٲلۍ کٮ۪تھ سُدرِ۔ مگر ییٚلہِ کانٛہہ چھُ پَتہٕ زیادَے پَہَم اَکَڑ ہاوان، تٔمِس چھُ پَتہٕ رب العالمیٖن عذاب اَنان۔ حطبہ، توبہ کہنے کے بجائے مذاق کے طور پر حطبہ فی شعیرۃ جیسے الفاظ کہنے لگے۔ مطلب، یِمو لٲگۍ پَتہٕ سُہ، چھِنہ وَنان سُہ کَتھِ منٛز کۄتھ، یِم ٲسۍ پَننی الفاظ پَتہٕ ایڈ کَران۔ نہ، اَسہِ ووٚنُکھ نہٕ یہِ کَرُن کینٛہہ، اَسہِ ووٚنُکھ یہِ کَرُن۔ مطلب، ییٚمہِ سۭتۍ یِمَن پانَس ٲس نہ آسٲیِش میلان، چاہے سُہ گۄناہٕے کیٛازِ اوس نہٕ، یِم ٲسۍ دَپان، اَسہِ ووٚنُکھ یی کَرُن۔ یِم ٲسۍ تَتھ، مطلب، الفاظَن ادلا بدلی کَران۔ عاجزی سے داخل ہونے کے بجائے اکڑ کر اور گھسیٹتے ہوئے داخل ہوئے۔ مطلب، عاجزی گٔے نہٕ یِمَن طٲری، یِمو ہوو سُہ زیادَے اَکڑ کہِ اَسہِ کوٚرُکھ معاف، اَسہِ کوٚر یُتھ بوٚڑ بار گۄناہ تہٕ پھر بھی کوٚرُکھ اَسہِ معاف۔ سُہ ہووکھُے نہٕ أسۍ چھِ یہِ، مطلب، گۄناہ گار، أسۍ چھِ ظٲلمَن منٛز شُمار۔ آسمانی عذاب۔ اس گستاخی اور نافرمانی کے نتیجے میں ان پر آسمان سے عذاب نازل ہوا، جس سے ہزاروں کی تعداد میں لوگ ہلاک ہو گئے۔ اوٚویسلی، ییٚلہِ یِمو ناشُکُر کوٚر، مطلب، بالکل یِم رۄب سٕنٛدۍ الفاظ ٲسۍ آسان، تِمَن ٲسۍ یِم ادلا بدلی کران۔ مطلب، رب العالمیٖن کۭژاہ ہُہ دی ہا یِمَن مۄہلٲکی، واریاہ زیادٕ مۄہلٲکی دِژیانکھ، حتیٰ کہِ یِمَن اوس نہٕ پٮ۪وان کِہیٖنۍ کَرُن، پانَے سوٗزیانکھ آسمان پٮ۪ٹھ رِزق، یِمَن ٲس نہٕ پٮ۪وان رِزقٕچ تلاش تہِ کَرٕنۍ کُنہِ چی نہٕ، یِمَن ٲس نہٕ یہِ آختابٕچ، مطلب، تَژَر تہِ اوس نہٕ یِمَن رب العالمیٖن یَژھان دیُن، پھر بھی ہوو یِمو اَکڑ۔ رب العالمیٖن کوتاہ یہِ کَرِ ہا یِمَن، مطلب، سُہ ناشُکُر کوٚر یِمو، مطلب، بالکل مونُے نہٕ یِمو یہِ رب العالمیٖنَن یِمَن فرمومُت اوس۔ یِمو کٔر تَتھ ادلا بدلی۔ تَتھ وجہَس پٮ۪ٹھ گوٚو یِمَن رب العالمیٖن ناراض تہٕ یِمَن آو عذاب نٲزِل کرنہٕ۔ اگر أسۍ وٕچھو یِمَن آیتَن ہُنٛد مطلب چھُ یہِ کہِ اَسہِ پَزِ نہٕ رب العالمیٖن سُنٛد ناشُکری کَرٕنۍ۔ وٕچھِو، اَکھ اِنسان چھُ یی نہٕ دۄہَس، مطلب، پانٛژھ ٹایم نٮ۪ماز پَران۔ اگر وٕچھو، کانٛہہ چھُ پانٛژھ ٹایم نٮ۪ماز پَران، سُہ کَنسِسٹَنسی سان چھُنہٕ کٕہٕنۍ یہِ پانٛژھ ٹایم نٮ۪ماز پَران۔ وۄنۍ اگر پَرِ تہِ کانٛہہ زٕ ٹایم، ترٛےٚ ٹایم، کیٛازِکہِ آز چھُ زیادٕ ہر کانٛہہ دَپان، بہٕ چھُس آوُر، ہُہ یہِ۔ آوُر چھُنہٕ کٕہٕنۍ، یہِ چھُ پَتہٕ سُہ چھِنہ وَنان ہٮ۪تھ بہانہٕ، اَدا نہٕ آسان نٮ۪ماز کَرٕنۍ کینٛہہ۔ تَمہِ موٗجوٗب ییٚلہِ اِنسان ناشُکُر کَران چھُ، رب العالمیٖن چھُ عذاب اَنان۔ ییٚلہِ، مطلب، یُس پالَن وول آسہِ اَسہِ، یُس اَسہِ عزت ذِلت دِنہٕ وول آسہِ، یُس اَسہِ رِزق دِنہٕ وول آسہِ، یُس اَسہِ سانٮ۪ن گۄنہَن پَردٕ کَرَن وول آسہِ، اَسہِ کیٛازِ، مطلب، ییٚمۍ أسۍ یَتھ دُنیاہَس منٛز أنۍ، ییٚمۍ أسۍ بَنٲے، مطلب، ہر اَکھ نعمت کٔرٕن عطا، پَتہٕ کَرو أسۍ تٔمۍ سُنٛد ناشُکُر۔ ضروٗری کَتھا، تُہۍ وٕچھِو، اگر کانٛہہ چھُنہ کٲنٛسہِ نِش کٲم کَرنہِ گژھان، موٚزوٗر سٕنٛز کَتھ کَرو، اگر نہٕ سُہ دۄہَس چھُنہ کَران کٲم، مطلب، تَمہِ آیہِ ییٚمہِ آیہِ تٔمِس کَرٕنۍ چھِ آسان، سُہ چھُ بیٚہوان، مطلب، گَنٹَس کَرِ کٲم۔ ضروٗری کَتھا، یُس تٔمِس سُہ مٲلِک چھُ آسان، سُہ چھُ تٔمِس گۄڈٕنٮ۪تھٕے سُہ روب داب کَران، "ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ، بیٚیہِ ساتہٕ اَنَتھ نہٕ ژٕ بہٕ کینٛہہ۔" بیٚیہِ یۄس پَتہٕ تٔمِس دُہٕچ کَمٲے چھِ آسان، سُہ تہِ چھُس نہٕ دِوان برابر کینٛہہ، کھیوٚن چیوٚن چھُس نہٕ برابر دِوان۔ سُہ گوٚو، یہِ گوٚو اَسہِ عام اِنسانَن پانَس تام۔ تُہۍ وٕچھِو، رۄب العالمیٖنَن چھِ اَسہِ ییٖژاہ نعمژٕ عطا کَرِمَژٕ، پھر بھی چھِ أسۍ ناشُکُر کَران۔ ییٚلہِ ناشُکُر چھُ کانٛہہ قوم زیادٕ کَران، تِمَن چھُ اوٚبویٚسلی یہِ آسمان پٮ۪ٹھ عذاب نٲزِل گژھان۔ رۄب العالمیٖن بَچٲیِن ہر أکِس اَسہِ کہِ اَسہِ گژھِ نہٕ رۄب العالمیٖن ناراض گژھُن، رۄب العالمیٖن بَچٲیِن تَمہِ نِش کہِ رۄب گژھِ نہٕ اَسہِ ناراض گژھُن۔ رۄب راوُن چھُ أکِس اِنسانَس چھُ زِندگی منٛز سورُے راوان۔ اگر سورُے راوِ رۄب آسہِ تہٕ أکِس اِنسانَس چھُنہٕ کُنہِ چیٖز ضوٚرَتھ آسان، ییٚمِس رۄب العالمیٖن آسہِ۔ رۄب العالمیٖن کٔرِن تۄہہِ تہِ ہدایت تہٕ مےٚ تہِ ہدایت۔ رۄب العالمیٖن، مطلب، بَنٲیِن اَسہِ تِم کہِ أسۍ کَرو، اگر أسۍ شاہ چھِنہ نِوان، مطلب، ہر أکِس سیکنڈَس پٮ۪ٹھ کَرو أسۍ رۄب سُنٛد شُکُر ادا کہِ اَسہِ چھا یہِ رۄب موقعہٕ دِوان کہِ أسۍ وٕچھو بیٛاکھ دۄہ کہِ أسۍ چھِ شاہ نِوان۔ مطلب، زانن أڑۍ چھِنہ تِم، یِمَن سَفوکیشَن چھِ گژھان، یِمَن آکسیٖجَنٕچ کٔمی چھِ گژھان، تِمَن پرٛژھزیو آکسیٖجَنُک ویلیوٗ، مطلب، یُس نہٕ اَسہِ بِلکُل کِہیٖنۍ چھُ باسان۔ آکسیٖجَنُک ویلیوٗ یُس نہٕ اَسہِ بِلکُلٕے چھُ کینٛہہ باسان۔ ییٚتہِ چھَنہٕ اَکھ نعمت، بٔڑ بار نعمت۔ اَسہِ پَزِ رۄب سٕنٛدِ ہر أکِس نعمتہِ شُکُر پَرُن، ہر أکِس نعمتہِ پَزِ اَسہِ شُکُر پَرُن۔ ییٚلہِ أسۍ شُکُر پَرو نا، رۄب چھُ تَتھ گۄنہٕ بہتر سوزان۔ باقٕے، اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھُ یِوان، میٛٲنۍ چَنَل کٔرِو سَبسکرٛایب، بیٚیہِ کٔرِو میٛٲنۍ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ آز گٔے یِمَے ترٛےٚ آیتہٕ، اِنشاء اللہ کَرو أسۍ پَگاہ نَیَن ترٛٮ۪ن آیتَن ہُنٛد تفسیٖر بیٚیہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔